أسۍ چھِ آز پننِس مرشد مہد صٲب پُشوٲرِس برونٛہہ کنہِ۔ بہٕ چھُس محمد اشرف لون تہٕ مےٚ برونٛہہ کنہِ چھُ محترم مہد صٲب پُشوٲرۍ، یُس زن میون مرشد پاک چھُ۔ أسۍ چھِ آز محترم شجاع الدین پیٖر صٲبنِس مکانس منٛز۔ یہِ چھِ راتٕچ محفل۔ أسۍ چھِ ییٚتہِ سمیامٕتۍ أسۍ مہد صٲبٕنۍ واریاہ طٲلب، یَتھ منٛز زَن فیاض احمد پرا صٲب چھُ، غلام محمد ڈار صٲب چھُ، محمد شعبان بٹ صٲب چھُ، حٲجی صٲب، یہِ کیٛاہ حظ چھُ أدۍ پوریُک، علی محمد لون صٲب، یہِ کیٛاہ حظ چھُ راجپورہ روزان، تہٕ یہِ کیٛاہ حظ شجاع الدین، أمۍ سُنٛد عیال، محمد یوسف لون، غلام نبی شاد صٲب، عنایت اللہ پیٖر صٲب، عبدالرحمان ڈار صٲب وغیرہ۔ تہٕ بیٚیہِ کیٛاہ حظ چھُ یُس زَن أمِس خدمت چھُ خضر محمد ڈار، سُہ چھُ وٕنکیٚنَس آرامَس منٛز۔ تہٕ بہرحال، اَسہِ چھِ کینٛہہ کَتھٕ کَرنہِ پنٛنِس مُرشِدَس سۭتۍ، یِم زَن اَسہِ یادگار روزَن، تِکیٛازِ زِندگی پٮ۪ٹھ چھُنہٕ بھروسہٕ آسان کینٛہہ۔ تہٕ أسۍ پرٛژھو کینٛہہ سوال پنٛنِس مُرشِدَس، سُہ دِیہِ اَسہِ جواب۔ محترم مُرشِد صٲب، أسۍ چھِ وٕنکیٚنَس ییٚتہِ حظ بِہِتھ تہٕ بہرحال، أسۍ چھِ پَنٕنۍ زِندگی تۄہہِ پَتہٕ، مطلب، راوراوان اَمی غرضہٕ زِ أسۍ گٔژھۍ کینٛہہ حٲصِل کَرٕنۍ یَتھ دُنیاہَس منٛز۔ أسۍ گٔژھۍ زانٕنۍ زِ ٲخٕر کار صوٗفیتُک مطلب چھُ کیٛاہ؟ صوٗفیت کیٛاہ حظ گٔے؟ صوٗفیت چھِ، وٕچھ حظ، شریعتٕچ کِتاب، صوٗفیت چھِ طریٖقت۔ طریٖقت چھِ تحقیٖق۔ ییٚمہِ ساتہٕ تحقیٖق یی کرنہٕ، دراصل چھُ کینٛہہ اَسہِ ژھانٛڈُن مقصد۔ اگر اَسہِ کِتابہِ اندر پوٚر کہِ خۄدا ہسا چھُ، مگر یہِ چھُ اَسہِ سَر کَرُن، خۄدا چھُے تہٕ چھُ کِتھ کٔنۍ؟ یا پیغمبر خۄداے صلی اللہ علیہ وسلم اگر آے، تہٕ یہِ کیٛاہ وجہ چھُ، کِتھ کٔنۍ چھُ یہِ نوٗنے گوٚو یہِ؟ کیٛازِ یَتھ منٛز چھُ صوٗفی شٲعرو ووٚنمُت یہِ تہِ، احدس کوٚرنم احمد ناو، محمد لٲگِتھ نوٗن سُہ درٛاو۔ یہِ چھِ بٔڑ کتھ اکھ۔ مگر یہِ چھَنہٕ عوام خٲطرٕ کینٛہہ، یہِ چھِ خاصن ہٕنٛدِ خٲطرٕ۔ عوام خٲطرٕ چھُ لا الہ الا اللہ محمد رسول اللہ۔ مگر یِم زن خاصن ہٕنٛز کتھ چھِ، تِم چھِ سونٛچان، یہِ لا الہ اگر چھُ، یہِ کتہِ گوٚو جذب محمد رسول اللہس منٛز؟ یِمن چھِ یہِ کتھ تحقیٖق کرٕنۍ۔ امہِ خٲطرٕ چھُ طٲلبس پٮ۪وان یہِ سبق دیُن۔ ییٚمہِ سبقہٕ سۭتۍ زن أمِس یہِ سمجھس منٛز یِیہِ، تہٕ یہِ کِتھ کٔنۍ پٔچ یہِ کتھ؟ یہِ آیہِ کتھ، کیازِ ییٚمہِ وقتہٕ معراج کوٚر رسول اللہ صلی اللہ علیہ وسلمو، تتھ منٛز ووٚنُکھ کہِ 360 کتھٕ سا آیہِ ظٲہِر، تتھ بنے کِتاب۔ مگر 360 کتھٕ چھِ بٲطِل۔ بٲطِل چھُ تحقیٖق۔ یہِ چھُ سیٖنہٕ بہ سیٖنہٕ چلان۔ یہِ چھَنہٕ عوامس منٛز ونٕنۍ لایق کتھ کینٛہہ۔ کیازِ شریعتس تہٕ ہُتھ لگہِ تیٚلہِ ٹکراو۔ شریعت چھِ بمثالہِ شریعت، طریٖقت، حقیٖقت تہٕ معرفت۔ اتھ منٛز ونہٕ بہٕ اکھ مثال اکھ۔ ٹھیٖک حظ۔ شریعت چھُ یہِ مکان، أسۍ چھِ یتھ مکانس منٛز وٕنکیٚس بِہِتھ، أسۍ چھِ طریٖقتس منٛز بِہِتھ۔ شریعت چھُ مکان، یتھ چھِ دارٮ۪ن تہِ رٲچھ، دروازس تہِ رٲچھ، پشس تہِ رٲچھ، کٕنس تہِ رٲچھ کرٕنۍ۔ یہِ گوٚو شریعت۔ مگر أسۍ چھِ ژامٕتۍ وٕنکیٚس طریٖقتس منٛز۔ طریٖقت گوٚو أسۍ ژاے یتھ کمرس منٛز۔ یہِ چھُ بنٛد کمرٕ۔ مگر گوٚو یہِ طریٖقت، أسۍ چھِ طریٖقتس منٛز بِہِتھ۔ مگر وۄنۍ چھِ اَسہِ حقیٖقت سَر کَرٕنۍ، حقیٖقت کیٛاہ گٔے؟ ییٚتہِ چھُ یہِ ٹرٛنک، ہُتہِ چھُ ہُہ بانہٕ، ہُتہِ چھُ بیٛاکھ پیٖٹا، یَپٲرۍ چھِ المٲریا، یَپٲرۍ چھِ کیٛاہ تام۔ مگر اَسہِ ما کوٚر یہِ تحقیٖق، اَتھ منٛز چھُ کیٛاہ؟ حقیٖقت گٔے یہِ، ییٚمہِ ساتہٕ أسۍ اَتھ دروازٕ کھولو، أسۍ وٕچھو، یِمن منٛز چھُ کیٛاہ۔ مثال، کھنٛڈس تہٕ کھادِ چھُ اَکُے رنٛگ، گٮ۪وس تہٕ چربس چھُ اَکُے رنٛگ، ربہِ تہٕ گٮ۪وس چھُ اَکُے رنٛگ۔ اوٚتتھ تام وٕچھ یہِ اَسہِ أچھو۔ اَتھ چھِ وَنان حقیٖقت، یہِ وٕچھ أچھوٕے سۭتۍ۔ وۄنۍ یُس زَن معرفت چھُ، ییٚمہِ ساتہٕ زَن أسۍ تُلو اَمہِ منٛز کانٛہہ کانٛہہ چیٖزا، أسۍ تُلو زیٚوِ پٮ۪ٹھ وٕچھوس مَزٕ۔ یُس کھیوٚن لایق آسہِ، اَمہِ ساتہٕ کَرو أسۍ ٲسَس میچھر، دَپو، یہِ کیٛاہ چھُ کھیوٚن لایق؟ اَتھ چیٖزَس وَنو معرفت۔ مثال، شریعت کٮ۪ن حدوٗدن تحت چھِ یِم سٲری چیٖز۔ یہِ چھُنہٕ شریعت نٮ۪بر کینٛہہ۔ اَتھ چھِ بیٛاکھ مثال، یِتھ کٔنۍ مثال چھُ، یہِ کیٛاہ چھُ یَتھ ڈوٗنۍ کُل۔ اَتھ ڈوٗنۍ کُلِس درٛامُت ڈوٗن۔ وٕنکیٚنَس چھِ اَتھ نیٚبٕرۍ کِنۍ کٔنٛڈ، سبٕز کٔنٛڈ۔ چھُس نا ماز نیٚبٕرۍ کِنۍ سبٕز دٮ۪ل ہن چھَس۔ اگر نہٕ اَتھ یہِ دٮ۪ل تھاوو، کٔنٛڈ بَنیا؟ شریعت چھَس یہِ پیٚٹھِم دٮ۪ل۔ مگر طریٖقت گٔے یُس اَمِچ یہِ کٔنٛڈ چھِ۔ ییٚلہِ شریعتَس حدوٗدَن تحت بَنہِ یہِ کٔنٛڈ، ییٚلہِ وۄنۍ یہِ کٔنٛڈ بَنے، اَتھ منٛز چھِ کَرٕنۍ وۄنۍ حقیٖقت سَر۔ ہوٚتام گوٚو نا طریٖقتٕے، اَمہِ اَپور چھِ کَرٕنۍ حقیٖقت سَر۔ حقیٖقت گٔے ییٚلہِ اَتھ منٛز گوج بَنہِ۔ بَنیس گوج، یہِ گٔے حقیٖقت۔ معرفت گوٚو تیٚلہِ ییٚلہِ اَتھ چیٖر ہن دِمو، اَتھ نیرِ تیٖل ہیوٗ۔ نیرِ نا؟ مگر اَتھ چھُ پَنُن لذت الگٕے۔ یہِ گوٚو معرفت۔ اگر نہٕ وۄنۍ شریعت آسہِ، تہٕ کٔنٛڈ ہیٚکیٛاہ بٔنِتھ؟ اگر نہٕ وۄنۍ کٔنٛڈ آسہِ، گوج ہیٚکیٛاہ بٔنِتھ؟ اگر نہٕ وۄنۍ گوج آسہِ، تیٖل ہیٚکیٛاہ نیٖرِتھ؟ لہذا چھُ یہِ مِکٕس سورُے۔ اَتہِ چھُنہٕ الگ الگ کینٛہہ۔ وۄنۍ چھُ اَکھ چیٖز، اَتھ منٛز چھُ تحقیٖق یِوان کرنہٕ، طریٖقت چھُ تحقیٖق۔ شریعتس چھِ کِتاب، مگر طریٖقت چھُ تحقیٖق۔ پتھ روٗد، مےٚ ووٚن یہِ کَتھ کہِ ٲدۍ محمد اشرف لونن ہسا چھُ ووٚنمُت کیٛاہ تانٮ۪تھ، مگر یہِ چھُ تھاوان چھُپِتھ۔ بہٕ چھُس پرٛژھان محمد اشرف لونس، ژےٚ کیٛازِ تھوٚوُتھ یہِ چھُپِتھ؟ ژٕ وَن سا مےٚ اَمیُک مقصد۔ بہرحال، مےٚ اوس اَکُے مقصد زِ پنٛنِس مُرشِد سٕنٛدِ حیٲتی منٛز چھُس نہٕ بہٕ یَژھان کِہیٖنۍ وَنُن۔ بہرحال، ییٚمہِ ساتہٕ حظ مےٚ موقعہٕ یی تہٕ بہٕ وَنہٕ۔ بہرحال، اَکھ چیٖز حظ چھُ یہِ چیٖز کَتھ زِ ییٚتہِ زَن مطلب لل دٮ۪دِ تہِ چھُ ووٚنمُت، بہٕ لل درٛایس شِوَس گارنہِ، شِو تہٕ شیطان بیوٗٹھُم أکسٕے گرے، أکسٕے گرے، بلکہِ شیطان وُچھُم پٮ۪ٹھ ممبرس۔ یا تۄہہِ چھُو پنٛنِس کلامس منٛز حظ ووٚنمُت، پنٛنِس پانس گۄڈ دِ ووٚن یہِ، اَدٕ نیرنون یہِ دربار زہر۔ ییٚتہِ نا کھُرژیٛاوٕ گُفتار ژھیوٚن یہِ، اَدٕ نیرنون یہِ دربار۔ تَمیُک مطلب چھُ زِ أکِس طٲلبس چھُ پننہِ پانہٕ پٮ۪ٹھے یہِ سفر شروٗع کرُن، تہٕ یہِ کِتھ پٲٹھۍ حظ کرِ یہِ سفر شروٗع؟ سفر شروٗع کرُن چھُ بنی آدمس، یہِ چھُنہٕ کانٛہہ بورا تُلُن نکھس، مگر چھُ بوٚڑ بور یہِ، کیازِ اتھ تُلُن نہٕ کوہ تہِ بار، چھُ بوٚڑ بور یہِ۔ مگر گۄڈٕنیتھ چھُ بنی آدمس پنُن پان صفا بناوُن۔ دِل، چشم، یِم گژھن صفا آسٕنۍ۔ اتھ منٛز گژھِ نہٕ أمِس کانٛہہ کج روزُن۔ یہِ ہیٚکہِ یہِ پنُن پان گۄڈٕنیتھ چھُ، کیازِ یہِ قرآن چھُ، "من عرف نفسہ فقد عرف ربہ۔" ییٚمِس ہسا پنُن پان تگہِ پہچان کرُن، سُے پہچانہِ رۄبس۔ لہذا چھُ بنی آدمس ییٚمہِ ساتہٕ یہِ پیٖرس نِش گژھان، رہبری کران چھُ، کٲنٛسہِ ہُنٛد دامنہٕ رٹان چھُ، اوٚتتھ تام چھُ یہِ حساب مُطٲبِق زینَے، بہ دُنیا یِنَے۔ کیازِ یِتھ کٔنۍ چارپاش، تِتھ کٔنۍ چھُ یہِ اِنسان تہِ، یوٚتام نہٕ أمِس رہبری آسہِ۔ یہِ رہبری ہایہِ أمِس وَتھ۔ ژٕ کِتھ کٔنۍ ہٮ۪کَکھ پگاہ پہچان کٔرِتھ رسوٗلِ خۄدایَس صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ زَن تٔمِس پگاہ روزِ معاشرَس منٛز برٛونٛہہ کُن نِنۍ؟ مگر أمِس چھُ وۄنۍ پَنُن پان اَتہِ تحقیٖق کَرُن۔ تحقیٖق چھُ أمِس کَرُن یہِ پَنُن پان، اے پانہٕ، اگر زَن بہٕ کانٛہہ غلط کار کَرٕ، بہٕ کِتھ کٔنۍ دِمہٕ بُتھ؟ صُبحَس گوٚژھ سانہِ خٲطرٕ شرمنٛدٕ سپدُن سون رسوٗلِ پاک صلی اللہ علیہ وسلم۔ کیازِ أسۍ چھِ اُمتی تٔمۍ سٕنٛدۍ۔ سُہ گوٚژھ نہٕ سانہِ خٲطرٕ شرمنٛدٕ گژھُن۔ تٔمۍ ووٚن زبوٗنۍ تہِ الاُمتی، الاُمتی۔ معراجس کوٚر، دوٚپس، کیٛاہ گژھِ الاُمتی؟ اللہم اغفر لی اُمتی۔ مےٚ ہسا گژھِ مغفرت بنُن اُمتین۔ مگر اَسہِ اُمتین تہِ پزِ تتھ وتہِ پٮ۪ٹھ پکُن۔ پیٖر کرُن چھُ یُتُے کہِ پنُن پان تحقیٖق کرُن، سر کرُن یہِ پنُن پان، بہٕ آس یتھ دُنیاہس، بہٕ کیٛاہ کرنہِ آس؟ یہِ چھِ تھکھ پینٛڈ۔ مثال، علی محمد لون آو راجپور پٮ۪ٹھ، یہِ چھُ وٕنکیٚنس ڈانگر پورِ۔ یہِ چھُ ییٚتہِ کڑِ راتھا، پگاہ چھُ گژھُن گرٕ۔ دُنیا چھُ یِہوٚے۔ یا باس نٲیِد کھے پٮ۪ٹھ یا پُشوارِ پٮ۪ٹھ، پگاہ چھُ نیرُن، واتُن چھُ گرٕ۔ دُنیا چھُ یِہوٚے تماشہٕ، یُن تہٕ گژھُن۔ یہِ چھِ ییٚتہِ تھکہٕ پینٛڈ۔ مگر پگاہ گٔژھۍ أسۍ تتھ لایق گژھٕنۍ، ییٚتہِ زن أسۍ تہِ ہٮ۪کہو کُنہِ مٔنزلس کُن لٔمِتھ۔ وۄنۍ چھُ رۄبن پانہٕ ووٚنمُت، "لا تقنطوا من رحمة الله"۔ تُہۍ مہ سا روٗزِو ناوۄمید میانہِ رحمتہٕ نِشہِ کینٛہہ۔ مگر وۄنۍ ما کھٮ۪مو أسۍ تٔتھۍ سۭتۍ سورُے مٔشرا، پتہٕ کرو ییٚتہِ غلط تہٕ أسۍ دَپو تِمو پوٚرمُت چھُ "لا تقنطوا من رحمة الله"۔ مگر اَسہِ پَزَن نہٕ غلط کار کَرٕنۍ۔ اَسہِ پَزِ پَرٕ پانہٕ ہیوٚہُے گِنٛدُن۔ اَسہِ پَزِ لُکہٕ ہٕنٛز موج پننی موج زانٕنۍ، بیٚکہِ سٕنٛز بیٚنہِ پنٕنۍ بیٚنہِ زانٕنۍ، بیٚکہِ سٕنٛز کوٗر پنٕنۍ کوٗر زانٕنۍ۔ اَتھ منٛز گژھِ نہٕ فرق روزٕنۍ کینٛہہ۔ ییٚمہِ ساتہٕ یِم چشمہٕ صفا بننَس، پتہٕ لگٮ۪س نہٕ تٲر ہُمہٕ چیٖز بننَس کینٛہہ۔ کیٛازِ بٔڑ کَتھ چھِ گۄڈٕ پنُن پان تحقیٖق کَرُن۔ تہٕ اَتھ چھُ ووٚنمُت تہِ أکۍ شٲعرَن، "پان پنُن تحقیٖق کَرُن، جان مَرُن زِندَے لٔتی۔" یہِ اصلی تحقیٖق کَرُن چھُ بنی آدمَس پننُے پان۔ ژےٚ چھُے نہٕ خۄدا ژھانٛڈنہٕ گژھُن آسمانَس پٮ۪ٹھ کینٛہہ۔ یا مطلب چھُ مسجدو منٛز دَپنَے، "دِ سا بَڑِ کرٛیٚہہ، سُہ ہسا بوزِ۔" مگر ہُپٲرۍ چھُ آیے کریٖم، سمیع البصیر۔ سُہ چھُ وٕچھان تہِ تہٕ بوزان۔ تٔمِس چھَنہٕ بَڑِ وَننٕچ ضروٗرت کینٛہہ۔ پَتہٕ دَپو أسۍ مقصد تِمو ہسا چھُ عربیَس منٛز زیادٕ ہنا کوٚرمُت۔ مگر أسۍ چھِ کٲشِرۍ، تٔمِس چھِ سارے زبٲنۍ پانَس پسنٛد، اللہ تعالیٰ ہَس تٔمی بَنٲے اَسہِ یِم زبٲنۍ، تٔمِس چھُ تَگان بوزُن۔ اَسہِ زَن تَگہِ نہٕ وَنُن، مگر تٔمِس چھُ تَگان بوزُن، یِمَن کۄس راے چھِ دِلٕچ۔ کیٛازِ تیٚلہِ اوس تَتھ وقتَس منٛز، حضرت موسیٰ سٕنٛدِس وقتَس منٛز، اَکھ شخص اَکھ وَنان، سُہ اوس دَپان، "یا کرٛوٗم۔" یہِ اوس پَران، "یا کرٛوٗم، یا کرٛوٗم۔" أمِس اوس پَرُن "یا کریٖم"، مگر پَران کیٛاہ اوس؟ "یا کرٛوٗم۔" ییٚلہِ حضرت موسیٰ اَپٲرۍ کِنۍ گوٚو، تہٕ دوٚپنَس، "اے پالہِ، کیٛاہ چھُکھ وَنان؟ ژٕ چھُکھ ڈوٚنمُت، ژٕ دِژٕکھ جہنمَس، ژٕ کیٛازِ چھُکھ یا کرٛوٗم وَنان؟ ژٕ وَن سا یا کریٖم۔" پال چھُ وَدان۔ أمۍ کوٚر پارا، "یا کریٖم، یا کریٖم"، أمِس گوٚو یہِ کریٖم تہِ مٔشِتھ تہٕ کرٛوٗم تہِ مٔشِتھ۔ ییٚلہِ برکوئی طور گوٚو حضرت موسیٰ کلیم اللہ، یِمو اَتہِ ووٚنُس رۄبَن، دوٚپنَس، "اے موسیٰ، ژےٚ کیٛازِ ڈولتھن مےٚ پَنُن معشوق؟" دوٚپُن، سُہ چھُ وَدان، تٔمِس گوٚو ہُہ تہِ مٔشتٕے تہٕ یہِ تہِ مٔشتٕے۔ دوٚپُن، اے رۄبا، سُہ اوس وَنان یا کرٛوٗم۔ دوٚپنَس، تٔمِس اوس نہٕ تَگان وَنُن۔ مگر مےٚ ٲس نہ خبر سُہ کیٛاہ چھُ وَنان۔ یِتھَے کٔنۍ اگر أسۍ کٲشِر زبان چھِ، عربی چھَنہٕ۔ اگر أسۍ کٲشِر پٲٹھۍ تہِ وَنو خۄدایَس، خۄدایا وۄنۍ کر تہٕ اَسہِ گۄنہَن مغفرت، بَنہِ۔ تٔمِس تَگہِ یہِ، ہُتھ کٔنۍ ووٚنُس عربیَس منٛز، اللہم اغفر لی۔ مگر عربیَس منٛز۔ أسۍ وَنو کٲشِر پٲٹھۍ، خۄدایا اَسہِ کر تہٕ مغفرت۔ ییٚمہِ ساتہٕ اَسہِ دِل ندیٖم بَنہِ، تَمہِ ساتہٕ چھُنہٕ پَتہٕ پَرٕ اِنسانَس کانٛہہ کَتھا۔ وۄنۍ چھُ اَتھ منٛز پَتہٕ مُقام آسان حٲصِل کَرٕنۍ۔ سُہ گوٚو یُس یوٚتَتھ واتہِ، سُہ تَمہِ مُقامٕچ وَنہِ خبر۔ پیٖر واتنایَس، طٲلبَس گژھِ طلب آسُن۔ طٲلبُک مقصدٕے چھُ طٲلب آسُن، گوٚو طلبدار گژھِ آسُن۔ اگر طٲلبَس طلب آسہِ، پیٖر چھُ مجبوٗر أمِس واتناونَس، اَدٕ ییٖژہَن خبر آسہِ، تیٖژہَن واتنایَس۔ مگر طٲلبَس گژھِ طلب آسُن، نَتہٕ ییٚلہِ طٲلب آو، أمِس ییٚلہِ شامَس لیمپ پٮ۪ٹھ تہٕ شوٚنٛگ، صُبحَس کھوٚت آفتاب نیٚنٛدرِ وۄتھِ۔ أمِس گوٚو ہُہ تہِ مٔشتٕے تہٕ یہِ تہِ مٔشتٕے۔ تہٕ پیٖر تہِ کیٛاہ وایہِ أمِس؟ وٕنکیٚنَس چھُ زمانہٕ بدل۔ سُہ زمانہٕ چھُنہٕ وۄنۍ کینٛہہ، یُس زَن پَزرُک زمانہٕ اوس۔ وٕنکیٚنَس چھُ فخرُس بدنام کوٚرمُت مٲترو۔ تِم درٛاے مکرٕچ تسبیح ہٮ۪تھ وَنان خلقن اورٕچ کتھا، یورٕچ کتھا۔ مگر طٲلبس چھُ پیٖر گۄڈٕ سر کرُن۔ دَپان، یہِ ما چھُ ٹھگ، یہِ ما چھُ جعل ساز، یہِ ما چھُ کُنہِ قٕسمُک پھساوان۔ أمِس پزِ، طٲلبس پزِ یہِ پیٖر گۄڈٕ سر کرُن۔ ادٕ پزٮ۪س کٲنٛسہِ۔ اچھا۔ اگر تہٕ أمِس پیٖرس چھُ یہِ طٲلب آسان سر کرُن۔ یہِ چھُ تھاوان أمِس لٲگِتھ گۄڈٕ واریاہس کالس۔ گرا دَپٮ۪س، پَر تسبیح، گرا وَنٮ۪س پَر ہُہ، گرا وَنٮ۪س پَر یہِ، گرا وَنٮ۪س پَر یہِ، یوٚتام نہٕ ہُمِس میادٕ بَنہِ تیُتھ، یہِ زَن پَتہٕ دَرِ اَتھ۔ لہذا چھِ یِم چیٖز اَتھ منٛز چھِ آسان بنی آدمَس یہِ آرام چھُ راوُن۔ کیٛازِ تِمو فرموو أکِس جایہِ لال صٲبُن پانہٕ، دوٚپُن، آرامَس لار کٔرتھٕے وستہٕ وحدت۔ وۄنۍ یہِ نِندٕر وِندٕر ژھٕن تہٕ ترٛٲیِتھ، ترٛاو وَس اَتھ وحدتَس منٛز، وٕچھ یہِ کیٛاہ چھُ۔ مگر سۭتۍ چھُس وَنان، دَپان، حرامَس نوش کٔرِتھ چھے لطافت۔ اگر وۄنۍ أزِکۍ عٲلِم بوزَن، یِم دَپَن، أمِس واتہِ حُکمِ کُفُر دیُن، کیٛازِ أمۍ دوٚپ، حرامَس نوش کٔرِتھ چھے لطافت۔ اگر بنی آدمس ژکھ کھسہِ، یا دٕے گژھٮ۪س، یا نفرت کرِ کٲنٛسہِ، یہِ چھا حلال کِنہٕ حرام؟ اگر یہِ کھٮ۪مو یہِ ژکھ، ہورٕ درٛاو مثال حاجی محمد شعبان، أمۍ ووٚن مےٚ انناو وُلٹہٕ۔ اگر بہٕ تہِ وَنَس أمِس تہِ مےٚ کُس فرق روٗز؟ اگر مےٚ یہِ ژکھ ژٲو، مےٚ زیوٗنا کِنہٕ نہٕ؟ اگر وۄنۍ مطلب غرض چھُ، أمۍ ووٚن اورٕ کِنۍ، بہٕ وَنَس یورٕ کِنۍ۔ نتیٖجہٕ نیرِ گوٚو جھگڑا۔ ہورٕ یی پُلیٖس ہا نِیہِ رٔٹِتھ۔ یَس خطا آسہِ، تَس تھایہِ جیل تہِ۔ حوالاتَس منٛز تہِ تھایہِ، سزا تہِ دِیَس۔ مگر بنی آدم اگر یہِ ژکھ کھیٚیہِ، تَمہِ ساتہٕ چھا سُہ حلال کِنہٕ حرام؟ چھَس نا حلال؟ لہذا چھُ یِمن کتھن چھُ اِنسانس پان آسان داد دیُن۔ مقصد چھُ، أسۍ چھِ ییٚتہِ نفر 10 بِہِتھ، کانٛہہ سا زن یی نیٚبٕرۍ کِنۍ، یہِ زن ژَرِ لیٚکھ۔ اَسہِ پَزِ صبرس کٲم دِنۍ۔ کیٛازِ مقامو منٛز چھُ تھوٚد مقام صبرُک مقام۔ ییٚمہِ ساتہٕ صبرُک مقام سر گژھِ بنی آدمس، تٔمِس چھُنہٕ پتہٕ پَرٕ یی کانٛہہ۔ اَتہِ چھُ آسان اِنسانس ہمیشہِ صبرس کٲم دِنۍ۔ اللہ تعالیٰ دِیِن سارنٕے۔ اَتھ مُتعلِق مسلہٕ أتی وۄنۍ أمۍ سُنٛد یہِ تھاونہٕ۔ بہٕ ہسا چھُس دَپان، مگر یہِ چھُ أمِس غلط فہمی۔ کیٛازِ؟ یہِ زَن غلطی پٔکمٕژ۔ لہذا وٕنکیٚنَس چھُ سٮ۪ٹھاہ وقت غنیٖمت۔ یہِ دُنیا چھُنہٕ پوشَن وول کٲنٛسہِ۔ یہِ دُنیا چھُنہٕ روزَن وول کینٛہہ۔ مثال، أسۍ آے یوٚت، اَسہِ چھُ واپس نیرُن۔ اَتھ چھُ بنیومُت تَمہِ ساتہٕ وعدٕ۔ آز وۄنۍ گوٚو اَسہِ کوٚرمُت تصدیٖق تَمہِ وقتہٕ أکِس چیٖزَس، تہٕ رۄب اوس دَپان، "الست بربکم"، بہٕ چھُسو خۄدا۔ گۄڈٕ بَنیٛا جِنٕے، اَدٕ بَنیٛا اِنسان۔ تہٕ ییٚمہِ ساتہٕ وۄنۍ سُہ روح، کیٛازِ ہُپٲرۍ چھُ یہِ آیہِ کریٖمہ تہِ، کُلِ امرِ ربی۔ یہِ امرِ ربی۔ یِم ہسا کٔرۍ اللہ تعالیٰ ہن روح بیک وقت اَکی ساتہٕ پٲدٕ۔ مگر ییٚمہِ ساتہٕ یہِ اوس وَنان، "الست بربکم"، سانہِ روحو تَمہِ ساتہٕ اقرار کوٚرمُت، یِمو دوٚپ، "قالوا بلیٰ"۔ پٔزۍ کِنۍ ہسا چھُکھ ژٕ خۄداے۔ مگر سانہِ روحو کوٚرمُت تَمہِ ساتہٕ تَتہِ وعدٕ۔ اَسہِ پَزِ تَتھ وعدَس سَنُن۔ تٔتھۍ وعدَس چھُ اَسہِ سَنُن، تَلہ اَسہِ کیٛاہ چھُ کوٚرمُت وعدٕ؟ أسۍ یہِ وعدٕ دِتھ تَتہِ آے، اَسہِ کیٛاہ چھُ کَرُن؟ اَسہِ پَزِ نہٕ ژَکھ دٕے حسد کَرٕنۍ کینٛہہ۔ ییٚمہِ وقتہٕ مطلب چھُ، أسۍ چھِ ییٚتہِ نفر 20 بِہِتھ یا 10 بِہِتھ، لۄکٕٹۍ بٔڑۍ، یَتھ منٛز چھِ مستوٗرات کینٛہہ، کورِ چھِ، ماجہِ چھِ، بیٚنہِ چھِ، یِم تہِ چھِ بِہِتھ۔ مگر اگر وۄنۍ اللہ تعالیٰ ہن بنوو بنی آدم، مگر رنگ تھٲیِن مُختٔلِف۔ رنگ تھٲیِن مُختٔلِف۔ اگر وۄنۍ ییٚتہِ آسہِ خۄدا نخواستہٕ کانٛہہ کۄپٲٹھۍ شکلہِ، أسۍ وٕچھو أمِس یِہوٚے دٕے ہِش گژھِ أمۍ سٕنٛز اَسہِ۔ مگر یہِ چھا نقشس خطا کِنہٕ نقاشس تیٚلہِ؟ نقاش۔ تیٚلہِ کَس چھِ أسۍ دٕے کران؟ خۄداے چھُ۔ آ، یِمن کتھن پزِ بنی آدمس باز رَنُن۔ یِمن کتھن پیٚیَس باز روزُن۔ کیٛازِ أمِس چھُ سَنُن پننِس پانس، پان تحقیٖق کرُن چھُ پننِس پانس سَنُن۔ بھائی آس تہٕ آس کیٛاہ کرٕ؟ تٔتۍ چھُ میون دعا، اللہ تعالیٰ گژھِ یہِ باغ پھُلراوُن۔ آمین۔ یہِ گژھِ پھُلراوُن، خۄدا پھُلرٲیِن یہِ۔ آمین۔ بیٚیہِ گژھِ پیٖر رضا آسُن۔ کیٛازِ شاہ کٲملَس وَنیٛاکھ، دوٚپہَس، ژٕ منٛگتھ حظ دعا، یہِ نعمت حظ چھے۔ تٔمۍ فرموو، کھٮ۪و چٮ۪و طبق تول، یِتٕرۍ سُنٛد وعدٕ پول۔ شتٕرۍ سُنٛد تۄکھُن گول، احد را صمد را، خاندم محمد را، پیٖر شاد روح شاد، قبر ٲسۍنکھ کُشاد، گٹہِ زول ٲسۍنکھ، پتہٕ ابلیٖس کٲسۍنکھ۔ اگر حظ مےٚ کینٛہہ بے ادبی گژھِ، تتھ دیٖزیو معٲفی۔ کیٛازِ بہٕ چھُس لۄکُٹ، ژٕ چھُکھ دٔریاو۔ مگر اکھ کتھ حظ چھِ، یہِ دُنیا نہ حظ چھُنہٕ پوشمُت کٲنٛسہِ۔ یتھ دُنیاہس منٛز آے تہِ سٮ۪ٹھاہ تہٕ گٔے تہِ سٮ۪ٹھاہ۔ مگر اکھ کتھ چھِ، وٕنکیٚنس چھُ مطلب چھُے ژےٚ یی طٲلب۔ اگر زن ژٕ اسہِ برونٛٹھ درٛاکھ، اسہِ طٲلبن کتہِ چھِ چھپن جاے؟ اسہِ طٲلبن کتہِ چھِ پتہٕ اسہِ چھپن جاے؟ یا یتھ زن أسۍ، یُس اسہِ کتھِ واتنایہِ۔ دوٚپُن، مےٚ پتہٕ ہیٚکہِ یِہوے مۄمہٕ کوٗٹے واتنٲیِتھ۔ مۄمہٕ کوٗٹس گوٚو امہِ وننہٕ سۭتۍ یِہوے نشہٕ ہیوٗ پٲدٕ۔ أمۍ دوٚپ، یوٚتام نہٕ بہٕ چھُس کینٛہہ، کیٛازِ تکبر عزازیل را خوار کرد، بہ زندان لعنت گرفتار کرد۔ اگر تکبر گوٚو عزازیلس تہٕ لعنت گٔیَس نٲزِل۔ تکبر نِش گژھِ اللہ تعالیٰ ہس ہمیشہِ منٛگُن نجات۔ پنُن پان گژھِ ہمیشہِ ندیٖم زانُن بنی آدم۔ اتہِ چھِنہٕ یِم تگٕنۍ چلان کینٛہہ۔ أمۍ ییٚلہِ یہِ کتھ آو ؤنِتھ، ہُمۍ دوٚپ، ہا، بہٕ بنیٛاس ظٲہرا کیٛاہ تام۔ منٛزٕ گوٚو کینٛہہ کالہٕ۔ أمۍ ٲسۍ بٲتھ ہن زٕ ترٛےٚ ونِمَژٕ۔ یِتھَے کٔنۍ چھُ أمۍ سوٚدرٕ بلکِس اَکہِ دۄہ بنڈار، کٔرٕن اَسہِ دعوت۔ أسۍ تہِ، بہٕ تہِ چھُس اَتھ محفلہِ منٛز۔ لال صٲب آرٕ گٲمۍ تہِ چھُ اَتھ دعوتَس منٛز۔ کیٛازِ أمۍ سٕنٛدِ سۭتۍ چھِ اَسہِ تہِ دعوت۔ أسۍ کیٛاہ زانون نتہٕ سُہ تہٕ سُہ کیٛاہ زانہِ ہے اَسہِ۔ اَسہِ تہِ ٲس یِتھ پٲٹھۍ چٲنِس ییٚتہِ دعوت۔ یِتھَے کٔنۍ سَمے أسۍ تہِ تَتہِ محفلہ۔ ہُمۍ کٔر کٲم، أمۍ ٲسۍ بٲتھ زٕ ترٛےٚ ؤنۍمٕتۍ۔ أمۍ دوٚپ، نیٚچوِس اَن سا نوٚٹ۔ أمۍ اوٚن نوٚٹ، تِم بٲتھ ترٛےٚ ؤنۍ یِمو۔ خٲر، اَتھ منٛز گٔے أسۍ خۄشی۔ مےٚ دوٚپ، نہ، اَتھ أمۍ ووٚن تہٕ گۄناہ گوٚو نہٕ کِہیٖنۍ۔ أتھۍ منٛز ہیوٚتُن، ووٚتھ تھوٚد تہٕ دوٚپ، بہٕ ہسا وَنہٕ فقیٖری کیٛاہ گٔے۔ ییٚلہِ وَنان، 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 وَنان گوٚو منٛزٕے تہٕ دوٚپُن، بہٕ ہسا روٗد لال صٲب آرٕ گٔے۔ یہِ ہسا چھُنہٕ نعوذ باللہ مےٚ پیٖر کینٛہہ۔ تہٕ یہِ ہسا چھُ مےٚ پٔر بوے۔ مگر اَسہِ اوس اَمہِ ساتہٕ بَتہٕ کھیوٚمُت۔ نَتہٕ ما نیرہو أسۍ بَتہٕ کھیٚنہِ برونٛٹھٕے۔ أسۍ کَرہو نہٕ یُتھ غذا کھیوٚن برداش کینٛہہ۔ کیٛازِ أمِس دِژ فوقیت ہُنٛد۔ زیُٹھ گژھِ بَنُن سُہ، ییٚمِس زِٹھِس دِل آسہِ، ییٚمِس جِگرٕ آسہِ۔ مطلب چھُ، فقیٖری چھُ سُہ فقیٖری یُس پانَس جان تہِ چھُ وَنناوان۔ فقیٖری چھُ سُہ فقیٖری تہِ یُس پانَس بُرٕ تہِ وَنناوان چھُ۔ مگر اَتھ جایہِ گژھِ اِنسانَس بنی آدمَس جِگرٕ بَنُن۔ مطلب، مےٚ تہِ چھِ وٕنکیٚنَس طٲلبَس 500۔ مگر 500 چھِ 500 مِزاز۔ مےٚ چھُ پٮ۪وان برداش کَرُن۔ أکۍ سُنٛد تہِ، بیٚکۍ سُنٛد تہِ، بیٚکۍ سُنٛد تہِ، کانٛہہ آسان اَدلہٕ بدل تہِ وَنان، کانٛہہ وَنان کیٛاہ تام۔ یہِ چھُ مےٚ پٮ۪وان وارٕ وارٕ، وارٕ وارٕ واتناوُن۔ مگر ییٚمہِ ساتہٕ یہِ پیٖرِ کٲمِلن مےٚ ووٚن، دوٚپُن، "ژےٚ پیٚیی جِگرٕ ہنا کَرُن۔ لہذا ژےٚ ہا پیٚیی ییٚتہِ جِگرٕ ہنا کَرُن۔" أمِس پرُژھ مےٚ، أمۍ سا مےٚ ووٚن، "اَہَن حظ، تَمہِ پَتہٕ کُس، تَمہِ پَتہٕ کُس؟" یِتھ کٔنۍ زَن تۄہہِ ووٚنوُ۔ یِتھَے کٔنۍ ووٚن أمۍ، دوٚپُن، گۄڈٕنیُک چھُ مَمہٕ کوٗٹ، دوٚیِم ہسا چھُ زرگر صٲب، یَس جوش ٲسۍ أسۍ وَنان۔ ترٛیٚیِمِس نمبرَس چھُکھ ژٕ۔ آ، مہد صٲب پُشوٲرۍ ہسا گوٚو ترٛیٚیِمِس نمبرَس پٮ۪ٹھ۔ خٲر، آیہِ کَتھا گٔے کَتھا۔ منٛزٕ گوٚو کینٛہہ کالا۔ أمۍ ووٚن، دوٚپُن، "شہرٕکۍ نفر کَرنَے نہٕ جِگرٕ کینٛہہ۔ ژےٚ پیٚیی اَتھ جِگرٕ کَرُن۔" مےٚ دوٚپ، "وَلہٕ حظ، اگر اوسُس بہٕ زِندٕ، بہٕ کَرٕ اِنشاءاللہ۔ اُمید چھَم بہٕ کَرٕ یہِ جِگرٕ۔" تہٕ شُکُر خۄدایَس کُن، مےٚ ہیٚکہِ نہٕ کانٛہہ اَکھ یہِ بدُنیا ؤنِتھ کہِ یہِ کیٛاہ ڈوٚل تٔمۍ سٕنٛدِس نقشہِ قدمَس اَکھ رَژھ۔ یعنی مقصد چھُ، میٲنۍ پیٖرن چھُنہٕ کٲنٛسہِ ووٚنمُت، "ژٕ سوزِ مےٚ تَتہِ کۄکُر۔" مےٚ آسہِ نہٕ کٲنٛسہِ طٲلبَس ووٚنمُت، "مےٚ سوزِ فلٲنۍ چیٖز۔" مےٚ چھِ یی طٲلب برونٛہہ کَنہِ، ؤنۍ تَنم کانٛہہ۔ یا بہٕ چھُس نہٕ کٲنٛسہِ وَنان، "وَلہٕ گۄڈٕ دِ رۄپیہِ 1000، اَدٕ کَرَے بہٕ کٲم،" یا "رۄپیہِ 100 دِم، بہٕ کَرَے کٲم۔" مےٚ چھُ اَمہِ ساتہٕ تہِ تھوٚومُت یہِ، یِہوٚے نیت کہِ بہٕ چھُس خۄداے سٕنٛدِ رضا خٲطرٕ کران یہِ۔ بہٕ چھُس پیٖر سٕنٛدِ رضا خٲطرٕ کران۔ یہِ چھُ واتناوُن بیٚکِس نِش۔ پتہٕ گوٚو طالبس چھُ حق، طٲلب کرِ مےٚ خدمت، سُہ چھُ بیٛاکھ دٔلیٖل اکھ، مگر ونس نہٕ بہٕ زانٛہہ۔ گوٚو، أمِس گوٚو پتہٕ اصلی یِہوٚے بہانہٕ۔ اصلی گوٚو أمِس یِہوٚے بہانہٕ کہِ أمِس گوٚو تکبر اَتہِ۔ پتہٕ گوٚو سُہ کھار۔ نہ روٗد تٔمِس گرٕ کُنہِ، نہ روٗدُس گاڈ کُنہِ، نہ روٗدُس کانٛہہ چیٖز کُنہِ، نہ روٗدُس کانٛہہ دٔلیٖلہ کُنہِ۔ پتہٕ ووت سُہ پتہٕ بیٚیہِ واپس۔ سُہ آیا پتہٕ۔ معٲفی دِژٕن۔ تٔمۍ سٕنٛزِ زِندگٲنی منٛزٕے آیا، منٛزٕ ٲسۍ گٔمٕتۍ زٕ ترٛےٚ ؤری۔ پتہٕ ترٛٲے تٔمۍ منٛزٕ شہر۔ اوس اَسہِ مُقابل یہِ سَپُدمُت۔ پَتہٕ ییٚمہِ ساتہٕ مےٚ ووت ناد، تٔمۍ سوٗز مےٚ شیٚچھ، کِتھ کٔنۍ ووتُس بہٕ، کیٛاہ کوٚرُم، مگر ژیٖرۍ ووتُس، سٮ۪ٹھاہ ژیٖرۍ۔ ووٚن بہٕ ژوٚٹ ژوٚٹُے اَتھ۔ مےٚ دوٚپمَس، یوٗت کیٛاہ ژےٚ سوٗز مےٚ شیٚچھ، مےٚ پیوٚو، بہٕ ووتُس 10 بجے، 11 بجے راتھ چون گرٕ۔ کیٛاہ وجہ چھُ؟ خٲرٕے چھا ییٚتہِ؟ دوٚپُن، خٲرٕے ہا۔ دوٚپُن، ہا، یہِ وَنان چھُ مامہٕ کوٗر، دَپان، مامہٕ کوٗر دَپان، مےٚ دِیِو معٲفی۔ تہٕ مےٚ دوٚپمَس، مےٚ چھُ پَنٕنۍ کینٛژھن پرٛژھُن، مگر بہٕ اوسُس پرٛاران، یُس وۄنۍ گُلہٕ زرگر اوس، سُہ تہِ گُزریٛاو۔ تہٕ وٕنکیٚنَس چھُ حال، وٕنکیٚنَس یِم زَن أسۍ زِندٕ چھِ، ظٲہری صوٗرت، زِندٕ چھِ آسٲنی، رٮ۪نٛدٕ مَرِ نہٕ زٕہٕنۍ، تِم چھِ زِندَے۔ مگر بظٲہِر یِم زَن خلقَن ہٕنٛزن نظرَن منٛز چھِ، تِمَن منٛز چھِ یِمَن ہٕنٛدۍ ناو مےٚ ٲدۍ پٮ۪ٹھ ؤنۍ، ییٖتیٛاہ چھِ أسۍ زِندَے۔ اَدٕ لال صٲبُن چھُ اَتھ کانٛہہ ظٲہری تبرُکا ژےٚ دیُتمُت، کانٛہہ ظٲہری تبرُکا، کینٛہہ چیٖزا ویٖزا؟ کیٛاہ چیٖزا؟ مطلب، چھُنہٕ حظ کانٛہہ؟ قلم چھُنہٕ دیُتمُت۔ سُہ چھُ مےٚ نِش موجوٗد۔ کیٛاہ حظ، عٲنَکھ وٲنَکھ؟ عٲنَکھ چھِنہٕ دِژمٕژ پانَے۔ مےٚ دِژ، مےٚ نی تٔمۍ تہٕ مےٚ روٚٹ تٔمۍ سۭتۍ۔ بابا، حدیث پاک حظ چھُ، الفقر فخر والفخر منی۔ فخر درٛاو مےٚ نِش، نبی صلی اللہ علیہ وسلمو فرموو، فخر گوٚو میونُے حال۔ بہرحال، طٲلب حظ چھُ یِوان مُختٔلِف رنٛگو منٛز۔ کانٛہہ چھُ یِوان دادِ سۭتۍ، کانٛہہ چھُ یِوان غریٖبی سۭتۍ، کانٛہہ چھُ یِوان شوقن، کانٛہہ چھُ یِوان زٲنِتھ مٲنِتھ، ییٚلہِ سُہ راونَس منٛز اَندَر راوان چھُ، پَتہٕ چھُ واتان فقیٖر۔ بہرحال، مُختٔلِف انداز سوٗنٛچِتھ چھُ واتان اَکھ طٲلب فقیٖرَس نِش۔ تہٕ بہرحال، اَسہِ تہِ چھُ اَکھ پَنُن، مطلب، پرٛٮ۪تھ کُنہِ فقیٖری سِلسِلَس حظ چھُ پَنُن اَکھ معیار اَکھ آسان۔ تہٕ اَسہِ، مطلب، سٲنِس کیٛاہ، سٲنِس یَتھ یُس سِلسِلہٕ اَسہِ چھُ فقیٖری ہُنٛد، اَتھ منٛز چھُ اَسہِ طٲلبَس سرٹیفکیٹ دِنُک یِہوٚے معیار زِ یہِ گژھِ شٲعری کَرُن۔ بَنان چھُ کانٛہہ طٲلب آسہِ گُمنام تہِ، مگر سُہ آسہِ کمالَس واریاہ۔ تہٕ معیار کیٛاہ حظ چھُ أکِس طٲلبَس؟ فقرُک چھُ وٲحد دٔلیٖل اَکھ۔ فقرُک چھُ وٲحد دٔلیٖل اَکھ۔ شٲعری چھِ وٲحد دٔلیٖل اَکھ۔ شٲعری ہیٚکہِ کانٛہہ کٔرِتھ، کانٛہہ ہیٚکہِ نہٕ کٔرِتھ، یہِ چھُنہٕ ضروٗری۔ مگر مقام چھُ، یُس مقام پَنٕنۍ حٲصِل گژھان، سُہ یی ساروی کھۄتہٕ تھوٚد ماننہٕ، تٔمِس نِش فقر ژَلہِ نہٕ کُن۔ یَتھ زٔمیٖنَس بیول یی وَونہٕ، زٔمیٖنَس منٛز گوٚو بیول، اَتھ کھسہِ کُل۔ پَتہٕ چھِ اَتہِ محنت۔ یُس ییٖژ محنت کَرِ، تَس تیُتھ فصل بَنہِ۔ باقٕے تَتھ منٛز چھَنہٕ، اَتھ چھَنہٕ فوقیت الگ، نہ سا شٲعری یٲژ گژھِ آسٕنۍ، یہِ چھُنہٕ ضروٗری۔ شٲعری چھَنہٕ، مثال بہٕ زَن کَرٕ نہٕ شٲعری، تَمہِ پَتہٕ آسہِ مےٚ کانٛہہ مُقام حٲصِل کوٚرمُت، مےٚ کوٚت گژھِ؟ یِتھَے کٔنۍ چھُ طٲلب۔ طٲلب ہیٚکہِ نہٕ کٔرِتھ شٲعری، ضروٗری چھا؟ البتہٕ یہِ گژھِ ہیٚکُن صُبحس یِہوٚے کَتھ پَکنٲیِتھ یا یِہوٚے کانٛہہ حِساب کٔرِتھ، کٲنٛسہِ زَن آسہِ ظٲہری صوٗرتَس منٛز تہِ کانٛہہ تکلیٖف۔ اگر یہِ دُعا کَرِ، أمۍ سُنٛد دِل گژھِ تیُتھ بَنُن، اگر یہِ دُعا کَرِ، أمِس گژھِ تکلیٖف گژھُن رَد۔ اگر یہِ رۄبَس منٛگہِ، أمۍ سُنٛد دِل گژھِ تیُتھُے بَنُن، یہِ رۄبَس منٛگہِ، تیُتھ گژھِ بَنُن۔ کیٛازِ؟ اَتھ چھِ وَنان ڈاکٹر اقبال تہِ، دَپان، خودی کو کر بلند اتنا کہ ہر تقدیر سے پہلے، خدا بندے سے خود پوچھے، بتا تیری رضا کیا ہے۔ تیُتھ بَن تہٕ سون پیٖر کٲمِل وَنان کٲشرِس منٛز، دَپان، خودی ترٛٲیِتھ خۄد بَن۔ خودی ترٛٲیِتھ خۄد بَن۔ بٔنی سورُے دیٖدن، تہِ ژولُے شیخ منصوٗرن۔ منصوٗرن لٔگِس الزام وِسے۔ یہِ چھُ خودی ترٛٲیِتھ خۄد بَنُن۔ أسۍ چھِنہٕ وَنان، نہ، خۄد مہٕ بٔنِو، خۄد گژھِ بَنُن۔ خودی گژھِ ترٛاوٕنۍ۔ خودی گوٚو مقصد تکبر۔ خودی گوٚو علمُک گژھٮ۪س غروٗر، خودی گوٚو عبادتُک گژھٮ۪س غروٗر۔ یِم غروٗر گژھنس نہٕ آسٕنۍ کینٛہہ۔ یِم غروٗرو نِش گژھِ یُن باز۔ تکبر ترٛاوُن، ژکھ حسدٕے گالٕنۍ، نفرت گالٕنۍ۔ ادٕ بنہِ انسان، سُہ چھُ انسانٕے انسان، تٔمِس کیٛاہ، یہِ چھا ضروٗری شٲعری؟ شٲعری چھَنہٕ ضروٗری چیٖزا کینٛہہ۔ وۄنۍ چھُ ہُمِس کانٛہہ حُبابا یِوان ژھٕنان کتھا ؤنِتھ، ادٕ تٔمِس تہِ یہِ بُتھِ یِیہِ، تہِ وَنان پنٕنۍ پٲٹھۍ، وَنہِ سُہ تہِ۔ أڑۍ چھِس وَنان خۄداے، أڑۍ چھِس وَنان رحمان، أڑۍ چھِس وَنان رحیٖم، أڑۍ چھِس وَنان رام، أڑۍ چھِس وَنان شِو، أڑۍ چھِس وَنان بھگوان۔ مگر یہِ چھُ تٔمِس پَنُن حُباب بَناوان۔ ییٚمہِ ساتہٕ ہُمِس منٛز کانٛہہ اثر پٲدٕ گژھان چھُ، پَتہٕ چھُ حُبابَس منٛز وَنان یہِ۔ اَدٕ سُہ کیٛاہ وَنٮ۪س، کیٛاہ نہٕ وَنٮ۪س۔ کَرٮ۪س اَکھ ناوا، تٔمِس چھُس لَچھِ بٔدۍ ناو۔ خۄدایَس ما چھُ اَکُے ناو، تٔمِس لَچھِ بٔدۍ ناو۔ رام ؤنۍتَنَس، رحیٖم ؤنۍتَنَس، کریٖم ؤنۍتَنَس، رحمان ؤنۍتَنَس، یزدان ؤنۍتَنَس، بھگوان ؤنۍتَنَس۔ مگر یہِ گژھِ آسُن دِل تٔمِس تَس سۭتۍ۔ انشاءاللہ، انشاءاللہ۔ یہِ گژھِ آسُن دراصل دِل۔ ییٚتہِ چھُ مقصد أسۍ پیٖر صٲبنِس گرس منٛز۔ پیٖر صٲبس چھِ ییٚتہِ خاندارنۍ، یہِ چھِ مےٚ کوٗر۔ پیٖر صٲبس چھِ ییٚتہِ لٔڑکی، یہِ گژھٕ بہٕ زانُن، یہِ چھِ مےٚ کورِ ہٕنٛز کوٗر۔ پیٖر صٲبس چھِ ییٚتہِ نۄش، یہِ گژھٕ بہٕ زانُن، یہِ چھِ میٲنۍ کوٗر، یہِ چھِ میانہِ خوٗنٕچ۔ یِتھ کٔنۍ بہٕ پننہِ کورِ حفاظت کرٕ ظٲہری صوٗرتس منٛز، یِتھ کٔنۍ پزِ مےٚ أمۍ سٕنٛزِ کورِ تہِ کرٕنۍ۔ ییٚمہِ نظرِ بہٕ پننہِ کورِ وٕچھِ، تَمہِ نظرِ پزِ مےٚ أمۍ سٕنٛزِ کورِ تہِ، بیٚکہِ سٕنٛزِ کورِ تہِ، بیٚکہِ سٕنٛزِ کورِ تہِ، چاہے سُہ طٲلب آسہِ یا سٲیِل آسہِ۔ اتھ گژھِ انسانس تیُتھُے بنُن۔ تٔتھۍ چھِ ونان بنُن کینٛہہ، یس نہٕ یہِ بنہِ۔ تہٕ تٔمۍ کوٚر بے معنی پنٕنۍ عمر ضایع۔ کیٛازِ نۄم چھِس دۄہ کٔژ تام ییٚتہِ، یِم چھِ ییٚتہِ کڑٕنۍ، ٲخرس چھُ ییٚتہِ رۄخصت نیُن۔ تٔتھۍ منٛز گوٚو داو میون یِہوٚے، بہٕ چھُس دَپان، خۄدایے باغ پھٔلراو، خۄدایے پھٔلراو، یِم تھاوُکھ آباد، یِم تھاوُکھ وارٕ، أرۍ روزِن۔ آمیٖن۔ خۄدا کٔرِنَکھ پنٕنۍ پنٕنۍ یٲری۔ یہِ چھِ یَتھ ماجہِ کٔشیٖرِ منٛز آمٕژ، یہِ چھِ مُختٔلِف سِلسِلو منٛز آمٕژ۔ اللہ پالس چھِ یِوان وَننہٕ 14 سِلسِلو ہسا پھٔہلے یہِ ییٚتہِ۔ تہٕ بہٕ اوسُس عرض کران، سون یُس فقیٖری سِلسِلہٕ چھُ، یہِ کیٛاہ سِلسِلہٕ؟ أسۍ چھِ وٕنکیٚنَس پَکان، ترٛےٚ سِلسِلہٕ چھِ أسۍ اپناوان۔ ٹھیٖک۔ اکھ سِلسِلہٕ چھُ اَسہِ دستگیٖری۔ ٹھیٖک۔ دوٚیِم سِلسِلہٕ چھُ اَسہِ مخدوٗمی۔ ترٛیٚیِم چھُ اَتھ منٛز گژھان چشتی تہِ۔ ٹھیٖک۔ ترٛےٚ لٲنہٕ چھِ سٲنِس یَتھ۔ دستگیٖری، مخدوٗمی، چشتی۔ چشتی، یِم چھِ ترٛےٚ لٲنہٕ گژھان رَلان۔ اَمہِ کِنۍ چھِ لہذا ہُم ٲسۍ پانہٕ لالہٕ صٲبہِ آرگٲمی، تِم ٲسۍ پانہٕ مخدوٗمی سِلسِلٕکۍ، مگر چلاوان اوس دستگیٖری سِلسِلہٕ۔ یِتھَے کٔنۍ ییٚمہِ ساتہٕ سۄ تعلیٖم مےٚ نِش وٲژ، مےٚ واتنٲو تۄہہِ نِش۔ یا چشتی ہٕنٛز لٲنہِ ہٕنٛز ؤنۍ تٔمۍ کَتھا، مےٚ تہِ واتنٲو تۄہہِ نِش۔ یِتھَے کٔنۍ یہِ چھُ آمُت سیٖنہٕ بہ سیٖنہٕ، یہِ چھُ پَکان تِتھَے کٔنۍ۔ تہٕ ترٛےٚ لٲنہٕ چھِ أسۍ وٕنکیٚنَس یِم پَکناوان۔ تہٕ وۄنۍ گوٚو زیادٕ تر چھِ أسۍ پَکناوان دستگیٖری لٲن۔ تہٕ دستگیٖر گژھِ یہِ پوشناوُن۔ گۄڈٕ اوسُکھ نہ ژٕ اکرم صٲبَس نِش گژھان، اکرم صٲبَن نِش گژھان؟ برونٛٹھ اوسُس بہٕ گژھان اکرم صٲبَس نِش۔ تِم ٲسۍ ییٚمہِ سِلسِلٕکۍ، یہِ حظ یہِ نقش بندی سِلسِلہٕ۔ تِم ٲسۍ ملنگ آیہِ۔ مےٚ کٔر 16 ؤرین گوس بہٕ تٔمِس نِش۔ 16 وہرۍ باز ییٚمہِ ساتہٕ سُہ نیٚمہِ دُنیا درٛاو، سُہ اوس سنہٕ 1967۔ 67 منٛز درٛاے تِم۔ 67 منٛزٕے گوس بہٕ پتہٕ سخت پریشان، بہٕ کس نِش گژھٕ؟ دراصل اگر اعتقاد وول آسہِ طٲلب، تٔمِس چھَنہٕ توٚت تام گژھُن کُنہِ جایہِ، یوٚتَتھ تام نہٕ پیٖر سُنٛد ژینوٕنۍ لَگٮ۪س، یہِ کوٚت چھُ مےٚ دَپان گژھ۔ اَتھ منٛز روٗدُس بہٕ رٮ۪تَس کھنٛڈَس سخت مجبوٗر۔ بہٕ چھُس دَپان، گژھٕ ہا ہُمِس نِش، خبر یہِ لٲن آسہِ ہا سیوٚد، گژھٕ ہا ییٚمِس نِش، خبر یہِ لٲن آسہِ ہا سیوٚد۔ یہِ چھُنہ ییٚلہِ کٲنٛسہِ ظٲہری صوٗرتَس منٛز مول مَران چھُ، یہِ دَپان، وۄنۍ وَنہٕ ہا بہٕ ییٚمِس بَبہٕ، خبر یہِ آسہِ ہا سیوٚد، یہِ آسہِ صوٗرت چھُ ہُہ۔ پتہٕ ییٚمہِ ساتہٕ بہٕ أتھۍ فِکرِ منٛز روٗدُس، مگر اَتھ منٛز اوس اَسہِ مکانَس گرِ دیُتمُت کٔن۔ اَسہِ گٔے واریاہ نۄقصان اَتھ منٛز۔ بلکہِ اوس موہنیوٗ ؤری خٲطرٕ اوٚنمُت، سُہ تہِ گوٚو بٮ۪مار، راتسٕے منٛز گوٚو سُہ بٮ۪مار۔ کالہٕ کھیوٚن بَتہٕ ہنا وَتہٕ ہنا، کۄکَر پَکہِ موٗد۔ وۄنۍ گوٚو قۄدرَتَن ٲس مہربٲنی کٔرمٕژ، تٔمِس ٲس ہمساے اَسہِ بیٚنہِ۔ مےٚ أنۍ تٔمۍ دۄشوَے بٲژ اَمے ساتہٕ، بوے اَننومَس اَمے ساتہٕ۔ تٔمۍ دوٚپ، یہِ چھُنہٕ عُمرِ منٛز گوٚمُت بٮ۪مار، یہِ ہسا، یہِ وۄتھِ نہٕ وٕنکٮ۪س کینٛہہ۔ کۄکَر بانگی گُزریٛاو سُہ۔ پَتہٕ گوٚوُس بہٕ سخت، بہٕ اوسُس شکَس منٛز، مےٚ ٲس خبر مکان روٚک گوا سیوٚد، نہ گوا سیوٚد۔ بہٕ اوسُس پیٖرَس پرٛژھان، سُہ اوس وٕچھان مےٚ پننہِ حساب۔ تہٕ یَتھ کیٛاہ دٔلیٖل گٔے؟ پانہٕ زانہٕ ہا نہٕ یہِ یُتھ قٕصہٕ کینٛہہ۔ أتھۍ سلسلس منٛز وٕچھ مےٚ خواب۔ خوابس منٛز آو مےٚ نفرا اکھ، پننُے ہمساے، دوٚپُن، "ہے، اکرم صٲب آے۔" بہٕ درٛاس یورٕ، یہِ چھُ اورٕ پکان۔ مےٚ کٔر أمِس سلام۔ دوٚپُن، "ترٛا کتہِ کِنۍ چھُے مکان بنوومُت؟" مےٚ دوٚپ، "یہِ کیٛاہ حظ یپٲرۍ کِنۍ؟" دوٚپُن، "اَن سا فیٖتہٕ۔" اوٚن فیٖتہٕ، مےٚ ووٚن، دوٚپُن، "مکان چھُ اصل۔" دوٚپُن، "گژھان یہِ چھِ کرٛٮ۪کھا وٮ۪کھا گژھان۔ ادا مالس چھُ لگان کلہٕ بلاے، خۄدا سوزِ بیٚیہِ۔ ژٕ مہ ہےٚ اَمِچ فِکِر کینٛہہ۔ وۄنۍ چھُ مےٚ پتہ ژٕ کیٛاہ چھُکھ ژھانٛڈان۔" مےٚ اوس اَمہِ وقتہٕ شوق گوٚمُت أمِس صوٗفیتُک۔ مےٚ یِمے چھِ وَنان یہِ گٮ۪وَن وول وَنان بٲتھ، ناسوٗت کَنے نِدا سَپدُم۔ یوٗتاہ کَرن واریاہ چیٖز، یا مقصد علم الیقین وَنان چھُ، عین الیقین وَنان چھُ، حق الیقین وَنان چھُ، حق الحق، یہِ کیٛاہ گوٚو، ہُہ کیٛاہ گوٚو، یہِ کیٛاہ گوٚو، تہٕ اَتھ منٛز اوسُس بہٕ سڑیومُت۔ کیٛازِ بہٕ اوسُس گٮ۪وَن والٮ۪ن سۭتۍ مٔنٛزۍ گٮ۪وان تہِ پہرا پہرا۔ اورٕ یورٕ ٲسۍ نہٕ گژھان کینٛہہ، أتھۍ پننہِ محفلہِ منٛزٕے۔ مگر پتہٕ ووٚن مےٚ أمۍ اَتھ خوابس منٛز، دوٚپُن، "ژٕ کٔرۍ زِ کٲم، ژٕ گٔژھۍ زِ لالہٕ آرگٲمِس نِش۔" تہٕ مےٚ اوس نہٕ اوٚتام پننہِ بیوقوٗفی مُطٲبِق، پننہِ بیکلٲزی مُطٲبِق، مےٚ اوس نہٕ یِوان لال صٲب نظرن منٛز کینٛہہ، کیٛازِ تٔمِس اوس نہٕ دستارا وستارا گٔنٛڈِتھ ظٲہری صوٗرتہٕ کینٛہہ۔ بہٕ اوسُس دَپان، نہ، تیٚلہِ آسہِ ہے تٔمِس دستارا وستارا۔ دوٚپُس، "ہسا گٔژھۍ زِ لالہٕ آرگٲمِس نِش۔" تٔمِس ہا ووٚنمَے مےٚ۔ یہِ چھُ اَمہِ دۄہ ٲسمٕژ ژٔنٛدٕروار، مےٚ چھُ وارٕ یاد، ژٔنٛدٕروار ٲس۔ پَتہٕ گٔے بوموار، بودوار، برٛٮ۪سوار تہٕ جمعہ دۄہ چھُس بہٕ گژھان، درٛاس بہٕ نٮ۪ماز پٔرِتھ گَرِ تہٕ گوس۔ بہٕ ییٚلہِ اوٚت ووتُس، اَمہِ وقتہٕ اوس لالہٕ صٲبِ آرگٲمۍ، یہِ اوس گَرِ کَمرَس منٛز بِہِتھ، شام چھُ نزدیٖک۔ بیٚیہِ چھِ أمِس سۭتۍ خانٛدارِ۔ بیٚیہِ چھُ بیٛاکھ لٔڑکہٕ بِہِتھ، بہٕ زانہٕ ہاکھ نہٕ اوٚتام کینٛہہ، مگر یہِ اوسمُت پتہٕ أمِس بٮ۪نتھٕر تہِ تہٕ زامتُر تہِ۔ یہِ أمۍ ووٚن أمِس، "اما، اما، ییٚتہِ ترٛاو تہٕ مٹرس ہنا۔" پوٚژھ ہا آو۔ مگر یہِ چھُ پانہٕ بِہِتھ کوٗنٛجس منٛز، أمِس چھِ بستہِ ہنا تَلہٕ۔ مےٚ دوٚپمَس، "ہے، بہٕ نہ حظ بیٚہمَے مٹرَس پٮ۪ٹھ۔" دوٚپُن، "نہ، یہِ حظ چھِ پَتٕے سَنان۔" مےٚ دوٚپمَس، "نہ حظ، بے ادبی معٲفی، تیٚلہِ وۄتھ تھوٚد ژٕ۔" ہے، دوٚپُن، "نہ، یہِ حظ چھِ مےٚ وٕچھُن لگان۔" مےٚ دوٚپمَس، "نہ حظ، یہِ ترٛاوو نہ أتھۍ پٮ۪ٹھ۔" مےٚ دوٚپ، "بہٕ کِتھ کٔنۍ کھسہٕ مٹرَس پٮ۪ٹھ تہٕ پیٖر بیٚیہِ بستہِ کھنٛجہِ پٮ۪ٹھ، تہِ ما بَنہِ؟" اَمہِ پَتہٕ ترٛوو وۄنۍ یہِ۔ پٔر نٮ۪مازا شٮ۪مازا ہُہ یہِ وغٲرٕ تہٕ یِمَن ٲسۍ بَچہٕ، یِم ٲسۍ یِمَن دۄہَن حبہٕ صٲب اوس تہٕ یہِ اوس، حبہٕ صٲب اوس نوکری لوٚگمُت، یہِ اوس پُلیٖسَس منٛز کَران کٲم۔ مجیٖد صٲب اوس، یہِ اوس لۄکٹُے۔ یُس یہِ لۄکُٹ چھُ رشیٖد صٲب، یہِ اوس یِمَن دۄہَن بَبے۔ تٔمِس ٲس نہٕ کَتھ تَگان کَرٕنۍ کینٛہہ۔ یِم شۄنٛگۍ یِم بَچہٕ وَچہٕ، أسۍ چھِ بِہِتھ۔ مگر أمۍ ووٚن مےٚ واریاہہِ لَٹہِ اوٚتام، دوٚپُن، "مَتھ بَڑا، ژٕ کِتھ کَرُن آکھ؟" مےٚ دوٚپ، "ہے، آ سا۔" مےٚ تہِ حظ گوٚو خیال، مےٚ دوٚپ، "بہٕ تہِ گژھٕ ہے آز لال صٲبُن کُن۔" أمِس اوس سُہ یوٚت اَمہِ برٛونٛہہ۔ آ، یہِ اوس سٲنِس گامَس منٛز یِوان۔ اَمہِ کِنۍ اوس مےٚ وَنہِ۔ یِتھ کٔنۍ بہٕ مطلب ڈانٛگر پورِ منٛز، ییٚتہِ چھُس بہٕ سٲرسٕے ڈانٛگر پورِ منٛز۔ مےٚ چھِنہٕ ڈانٛگر پورِ سٲری وَنہِ کینٛہہ، مگر بہٕ چھُس سارنٕے وَنہِ۔ یِتھَے کٔنۍ اوس مےٚ تہِ یہِ وَنہِ۔ پَتہٕ ییٚمہِ ساتہٕ اَسہِ، ییٚلہِ ژیر گوٚو تہٕ ہُم شۄنٛگۍ نا وۄنۍ، دوٚپُن مےٚ، "ژٕ کیٛازِ یوٗت تھاوان ژوٗرِ؟" دوٚپُن، "ژٕ چھُنکھ مےٚ تٔمۍ اوترٕ کوٚرمُت درگاہ حوالہٕ، تَنہٕ گٔے 4 دۄہ۔ بہٕ چھُس گٔنٛزران، یِم آیہِ یِمَے 4 دۄہ۔" مےٚ دوٚپ، "اَمے مطلب خٲطرٕ چھُس بہٕ وَنان۔" اَمے ساتہٕ پٮ۪ٹھ گٔے کَتھ شروٗع۔ اللہ تعالیٰ کٔرِنَس جنتَس جاے، اللہ تعالیٰ کٔرِنَس جنت نصیٖب، کیٛازِ تٔمۍ سٕنٛدِ تَمہِ دہنہِ مُبارکہٕ منٛز، تٔمۍ سٕنٛدِ دِلہِ مُبارکہٕ منٛز درٛایہِ کینٛہہ کَتھٕ، یِم کَتھٕ زَن اَسہِ منٛز وٕنکیٚنَس واژٕ، یِمو سۭتۍ اِنشاءاللہ اَسہِ منٛز تہِ تٲثیٖر گوٚمُت چھُ۔ مےٚ پانَس، مےٚ چھُ پانَس لٔڑکہٕ اَکھ تہٕ لٔڑکی ترٛےٚ۔ لٔڑکِیَن ترٛٮ۪ن کوٚرمُت، لٔڑکَس تہِ کوٚرمُت۔ لٔڑکہٕ کران بینٛڈ سا کٲم، گرِ بِہِتھ تجارت کران۔ کَس منٛز یَتھ سۭتۍ مِثال؟ پکان چھُ، پکان چھُ، وارٕ وارٕ پکان چھُ۔ یہِ چھا مِثال ووتمُت؟ سُہ اوس کران اَتھ سۭتۍ۔ اَہَن حظ، کران چھُ کم زیادٕ۔ وُنہِ چھُنہٕ تہِ کمال وول گوٚمُت کینٛہہ تہٕ مگر کران چھُ۔ وابستہٕ چھُنہٕ تھوٚومُت اَتھ۔ اگر حظ یہِ مِثال، یہِ نجات تٔمِس مِثال خۄدا پوشرٲوِن اَسہِ سایہِ شوٗب۔ اگر حظ مِثال کانٛہہ طٲلب تُہنٛدیو منٛز خامٕے روٗد، تٔمۍ برٛونٛہہ مِثال خۄدا بچٲیِن تٔمِس نِش، تۄہہِ زَن ہے نہ حظ، اَتھ کیٛاہ چھُ؟ یہِ چھُ بچان، مَرُن چھُ اَکہِ ساتہٕ، اَتھ کیٛاہ کَرو؟ پَتہٕ یہِ کَرٕنۍ کوٗشِش رہبر ژھانٛڈنٕچ کِنہٕ تَتھ؟ تٔمِس پَزِ پنٛنِسٕے کُمبَس منٛز ژھانٛڈُن۔ ژھانٛڈُن۔ تٔمِس پَزِ پنٛنے لٲنہِ منٛز ژھانٛڈُن۔ مِثال، وٕنکیٚنَس چھِ کینٛہہ طٲلب یِم زَن برونٛٹھ پٔکۍمٕتۍ چھِ۔ مےٚ ووٚن، مطلب، یہِ کیٛاہ فیاض صٲب چھُ، عبدالرشیٖد چھُ، یِتھَے کٔنۍ چھِ بیٚیہِ تہِ کینٛہہ۔ تہٕ اَدٕ مےٚ پَتہٕ ہٮ۪کَن یِم تہِ پَکنٲیِتھ، کیٛازِ دُنیا ما چھُ پوٗشمُت۔